وۄنۍ دَپہِ کانٛہہ، مےٚ نِش ترٛٲوٕن، یہِ ترٛٲوٕن اَچھِ وَل کہِ تٔمۍ بُجہِ ماجہِ ہٕنٛدِ سۭتۍ۔ کسٕنۍ سۭتۍ؟ تٔمِس تہِ آو کرٛٹِسایز کرنہٕ۔ أمۍ کوٚر شرک۔ بڑیو بڑیو عٲلمو دِتۍ فتوا، أمۍ کوٚر شرک۔ کون سا شرک، یہ پتہ نہیں۔ تٔمۍ مۄنگ تتہِ پروردگارس، خدایا، بٲرِش کٔرتھا بنٛد، آب کوٚرتھا بنٛد۔ 2 گھنٹہٕ، 4 گھنٹہٕ، 12 گھنٹہٕ گٔے مٔنٛزۍ، اللہ تعالیٰ ہن برسو رحمتٕچ بٲرِش۔ کیازِ یِہِنٛدۍ دِل چھِ، تُہۍ چھا توجہ؟ محبتِ نبیَس کٔرِو رٲچھ۔ ؤنِو سٲری صلی اللہ علیہ۔ کیازِ مےٚ کوٚر گۄڈَے عرض، ییٚتہِ چھُ علما بِہِتھ، مےٚ چھُنہٕ واز پَرُن، مٔنٛزۍ پیوٚو مےٚ خیال رَژھ کھنٛڈ اُکُن۔ کیازِ بوٚڑ چیٖز چھُ اِنسانَس، سُہ گوٚو محبتِ نبی۔ کیازِ ایمان چھُ محبتِ جناب رسول اکرم۔ تُہۍ چھا توجہ مےٚ کُن؟ نبی صٲبُن محبت چھُ سورُے چھُ۔ اگر نہٕ نبی صٲبُن محبت اوس، انسان کیا پانٛژو بجائے پٔرۍتن یہِ رات دۄہ نفل، کچھ بھی نہیں ہے۔ أمِس چھُنہٕ ٹوٹھ، یہِ گژھِ زانُن بہٕ چھُس خٲلی۔ یہِ ٲسۍتن رٲتۍ راتس کعبس تہِ طواف کران، نبی سُنٛد محبت چھُنہٕ کچھ بھی نہیں۔ تُہۍ چھا توجہ؟ مجھے معاف کرنا۔ کِہیٖنۍ چھُس نہٕ، کِہیٖنۍ چھُس نہٕ اگر نہٕ نبی سُنٛد محبت آسہِ، جناب محمد رسول اللہ۔ ابی بن خلف۔ تِم کس پتہٕ کِنۍ نماز پران؟ نبی صٲبس پٔتۍ کِنۍ۔ کھٮ۪وان تہِ تٔتی، وۄتھان تہِ تٔتھی، بیٚہوان تہِ تٔتھی۔ پتہٕ ییٚلہِ واپس ٲسۍ گژھان، پتہٕ کیٛاہ ٲسۍ ونان؟ وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ قَالُوا إِنَّا مَعَكُمْ إِنَّمَا نَحْنُ مُسْتَهْزِئُونَ۔ پتہٕ ٲسۍ دپان ابو جہلس، ہے، ادٕ أسۍ چھِ أمِس نبی صٲبس پٔتۍ کِنۍ نماز پران، ہے، نعوذ باللہ۔ ادٕ أسۍ چھِ أمِس سۭتۍ کھٮ۪وان چٮ۪وان، أسۍ چھِ مذاق کران أمِس رسول کریمس۔ وہی نماز پڑھنا چاہتے ہیں آپ لوگ؟ اس سے بہتر وہی لوگ ہیں جو نماز نہیں پڑھتے ہیں، اس سے بہتر ہے۔ اسلافن ہٕنٛدِس طریٖقس کرٛٹِسایز کرنہٕ یِوان، کہاں چلے گا؟ یہِ چھُنہٕ چلن وول۔ نہیں، نہیں، یہِ چلہِ۔ ییٚتہِ گٔے 750 ؤری امیر کبیر میر شاہ سید علی الہمدانی رحمۃ اللہ تعالیٰ علیہ یُس تِمو کلام دیُت، تٔتھۍ کٔر سانیو اسلافو رٲچھ۔ کتھ سمجھزیو، کتھ کٔرٕکھ رٲچھ۔ ییٚتہِ اگر بہٕ مویہِ سفید تُلکھ، ییٚتہِ آسن 60 وُہٕرۍ تہِ، ییٚتہِ آسن بُزرگ 70 وُہٕرۍ تہِ۔ کیا انہوں نے ان 70 سالوں میں شرک کیا ہے؟ بدعت کیا ہے؟ کون سا بدعت کیا ہے؟ کس کام کو بدعت بولا جا رہا ہے؟ کس کام کو شرک بولا جا رہا ہے؟ لہذا چھُ اَسہِ سُے دیٖن۔ اَسہِ وُچھ نہٕ جناب محمد رسول اللہ، اَسہِ وُچھ نہٕ نبی علیہ السلام، اَسہِ وُچھ نہٕ صحابہ۔ تُہۍ چھا توجہ؟ اَسہِ چھُ یہِ دیُتمُت امیر کبیر میر شاہ سید علی۔ سُہ چھُ سوٗزمُت میٲنۍ رسول کریمن۔ کٔمۍ سوٗز؟ جناب محمد، جو اس نے دیا۔ اَسہِ گوٚو سُے دیٖن مُبارک۔ تُہۍ چھا توجہ؟ اَسہِ چھُ سُے دیٖن مُبارک۔ اَسہِ چھَنہٕ اَتھ چینج وینج اَنٕنۍ۔ یہِ چھَنہٕ لگے آز سینٹرو تہٕ پگاہ اَنٮ۪کھ تھار تہٕ اَن۔ یہِ چھُ اسلام، یہِ چھُ دیٖن، ان الدین عند اللہ الاسلام۔ یہِ چھُ سُے یُس دیُت جناب رسول کریم علیہ السلام۔ یہِ چھُ سُے یُس ہمدان پٮ۪ٹھ سون پیرانِ پیر آو، حضرت میر شاہ سید علی ہمدانی، تہٕ اَسہِ دیُتُن سُہ کلام، تَتھ کلامس کرو، أسۍ کرو تٔتھۍ دیٖنس رٲچھ۔ تُہۍ چھا توجہ؟ انشاءاللہ کروا؟ ؤنِو سٲری کروا انشاءاللہ؟ انشاءاللہ تٔتھۍ دیٖنس سۭتۍ روزو۔ دیٖن بدلہِ نہٕ، لہذا اللہ تعالیٰ کٔرِن حفاظت۔ یِنہٕ کٲنٛسہِ میٲنۍ کتھ بُرٕ لگہِ، کیازِ آج جب انسان یہ کتاب پڑھتا ہے، انسانس چھُ سٮ۪ٹھاہ دُکھ لگان، سوشل میڈیاہس پٮ۪ٹھ باقٕے چیٖز، باقٕے چیٖز، پزن نہٕ یِم چیٖز کرٕنۍ، یِم چیٖز اُچھالٕنۍ۔ نہ، نہ، سورُے چھُ احادیثن منٛز موجود۔ یہِ کینٛژھا چھُ سٲنۍ علماء یِن یِوان چھِ، یہِ کینٛژھا بیان گژھان چھُ، کِتابہِ نٮ۪بر چھَنہٕ کٕہٕنۍ تہِ کتھ بیان کرنہٕ، کٕہٕنۍ کتھ چھَنہٕ کِتابہِ بغٲر، قرآن بغٲر۔ سورُے دلیل چھُ الحمدللہ قرآن مجیدس منٛز موجود۔ تُہۍ چھا توجہ؟ مگر ییٚلہِ انسانس فکرِ ترِ، ییٚلہِ انسانس، بہٕ کرٕ ٲخری کتھ، کتابن منٛز چھُ آمُت 104 کتاب کرِ اللہ تعالیٰ ہن نٲزِل۔ 104 آسہٕ بجہِ کتاب، تورات، انجیل، زبور تہٕ قرآن مجید۔ باقٕے ٲسۍ صحیفے، ہتھ ٲسۍ۔ فرمووُکھ یِمن سارنٕے کتابن منٛز چھُ اللہ تعالیٰ ہن، یہِ سارنٕے کتابن منٛز چھُ، سُہ چھُ قرآن مجیدس منٛز۔ سُہ چھُ سورُے قرآن، یہِ سٲرسٕے قرآن مجیدس منٛز چھُ، سُہ چھُ سورہ فاتحس منٛز۔ بسم اللہ پٮ۪ٹھ ضالینس تام۔ یہِ سٲرسٕے یِمن 104 کتابن منٛز، سٲرسٕے قرآنس منٛز چھُ، تہِ چھُ بسم اللہ الرحمن الرحیمس منٛز۔ یُتُے سارس۔ بسم اللہ الرحمن۔ یہِ سورُے یِمن 104 کتابن ہٕنٛز دلیل چھُ، واقعہ چھُ، تواریخ چھُ، یہِ کیٛاہ اتھ منٛز درج کٔرِتھ چھُ، سُہ چھُ بسم اللہ کِس بحث۔ سُہ چھُ بسم اللہ کِس باہس منٛز۔ ییٚلہِ پتہٕ عٲلمن کُن رجوع کرو، یہِ بسم اللہ با کیٛاہ گوٚو؟ پتہٕ چھُ تتہِ سینرس منٛز گژھان انسان، تہِ کیٛاہ ترِ پتہٕ عامس فکرِ؟ لہذا اگر انسان اکوے حروف تہِ سمہِ، اکوے حروف سرِ، تُہۍ چھا توجہ مےٚ کُن؟ لہذا میانیو عزیزو، میانیو جوانو، کٔشیٖر ٲس تہِ پِرٕ وٲر، تُہۍ چھا توجہ؟ یہِ چھِ تہِ پِرٕ وٲرٕے، یہِ روزِ تہِ پِرٕ وٲرٕے۔ تُہۍ چھا توجہ سارنٕے؟ بالکل، یہِ گژھِ یاد تھاوُن میانیو عزیزو۔ تہٕ بہرحال، اللہ تعالیٰ کٔرِن حفاظت، پروردگار تھٲیِن اَسہِ، دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ یہِ نعتِ رسول اکھ بند انشاءاللہ، سٲری کھولو پنٕنۍ پنٕنۍ ٲس انشاءاللہ۔ دیو اللہ تعالیٰ کرِ اَسہِ سارنٕے رستگار انشاءاللہ۔ ناو چھم در دریا واو طوفان کرٛوٗٹھ آو، لاگتم بالہٕ ولو عربٕکہِ لالہٕ ول، لاگتم بالہٕ ولو عربٕکہِ۔ بہبرے پیالہٕ ولو عربٕکہِ۔ یہِ چھُ دربارِ رسول۔ آز چھِ یتھ مسجدِ منٛز محفل جناب رسول اکرم۔ آز چھُ اَسہِ نبی ژھانڈُن۔ کُس نبی ژھانڈُن گوٚو خدا ژھانڈُن۔ من رآنی فقد۔ تُہۍ چھا توجہ؟ یِمو نبی پرٛزنو، تِموٕے پرٛزنو خدا۔ تُہۍ چھا توجہ؟ یہِ چھُ نبی صٲبُن کلام۔ یِمو نہٕ أسۍ پرٛزنٲے۔ مفتی ایوب صٲب ٲسۍ راتھ بیان کران، کلپ اکھ تِہنٛز اَسہِ نِش۔ اکھ ہا درٛایا ژھانڈنہِ، پتہٕ وُچھ بُزرگن خواب رسول کریم وُچھان خوابس منٛز صلی اللہ علیہ وسلم۔ یہِ گژھِ نا وُچھُن؟ اب تُہۍ وُچھِو پرٛٲنۍ تہِ تہٕ نٔے تہِ وُچھِو تُہۍ۔ مےٚ دیٖزیو معٲفی۔ پتہٕ ییٚلہِ أمۍ خواب وُچھ، خوابس منٛز وُچھُن جناب محمد۔ دوٚپُس، نہ حض، فلٲنی سُنٛد کیٛاہ حال؟ دوٚپنس، سُہ توٚر اپور۔ سُہ گوٚو کامیاب۔ دوٚپنس، بیٚیہِ سُنٛد کیٛاہ حال آسہِ؟ سُہ بیٛاکھ ہا اوس امام غزالی صٲبُن۔ دوٚپنس، سُہ تہِ گوٚو اپور تٔرِتھ، سُہ تہِ گوٚو آباد۔ اہن حض، ترٛیٚیمہِ سُنٛد کیٛاہ؟ دوٚپُن، نہ، سُہ گوٚو ناکامٕے۔ دوٚپنس، کیٛازِ؟ دوٚپنس، سُہ اوس درٛامُت خۄدا ژھانڈنہِ نبیَس بغٲر۔ چھُ مفتی ایوب صٲب ونان۔ تُہۍ چھا توجہ؟ سُہ اوس درٛامُت خۄدایَس ژھانڈنہِ، مگر مےٚ بغٲر۔ نبی صٲبٕے اوس نا خوابس منٛز، دوٚپ، سُہ اوس درٛامُت خۄدایَس ژھانڈنہِ، مگر مےٚ بغٲر۔ تٔمۍ ترٛووُس بہٕ، تٔمۍ دوٚپ، بہٕ ژھانڈن پانے خۄدا، سُہ کتہِ لبہِ ہا؟ لہذا سُہ گوٚو نہٕ کامیاب، سُہ گوٚو ناکامٕے۔ تہٕ یہِ چھِ نبی سٕنٛز محفل۔